روزِ عاشورس پٮ۪ٹھ کربلا کِس میدانس منٛز خانوادۂ عصمت و طہارت سۭتۍ، حرم رسول اللہ صلی اللہ علیہ وآلہ وسلم سۭتۍ کم مصیبت آلام آیہِ پیش۔ بس انسان چھُ یِہوٚے فقرٕ زبٲنۍ پٮ۪ٹھ انان کہِ انا للہ و انا الیہ راجعون۔ ییٚمہِ ساتہٕ امام حسین علیہ السلام پننِس 6 رٮ۪تن ہٕنٛدِس معصومس شہادت پتہٕ خیامن کُن اوس یژھان نیُن، تأمل کوٚر امامن، توقف کوٚر امامن۔ امام اوس سٮ۪ٹھاہ تردد، پریشان، یہِ معصوم کِتھ پٲٹھۍ نِمن، تہٕ امام سٕنٛدِ زبانہِ مبارکس اوس یی آسان، انا للہ و انا الیہ راجعون، کہِ أسۍ چھِ خدایہِ سٕنٛدِ طرفہٕ تہٕ خدایس کُنُے چھُ اَسہِ سٲنۍ رجعت، سٲنۍ واپسی، سٲنۍ بازگشت چھِ خدایس کُنُے۔ تہٕ کربلہُک درس چھُ أتھۍ منٛز سمیٹِتھ، سمٹِتھ کہِ امام حسین علیہ الصلوۃ والسلام یُس زن پیغام چھِ دِوان کربلا کِس میدانس پٮ۪ٹھ کہِ انسان ییٚمہِ ساتہٕ یہِ دُنیاہس منٛز یِوان چھُ، ییٚمہِ ساتہٕ أمِس پروردگار عالم یَتھ دُنیاہس منٛز سوزان چھُ، اَمہِ گھڑی پٮ۪ٹھٕ، اَمہِ وقتہٕ پٮ۪ٹھٕ الیہ راجعونس تام کہِ ییٚمہِ ساتہٕ أمِس پروردگار عالم پننہِ بارگاہہِ کُن واپس بُلاوان چھُ، واپس أمِس بُلاوان یِوان چھُ پروردگار عالم سٕنٛدِ طرفہٕ، اَتھ فرصتس درمیان یَتھ أسۍ زندگی ونان چھِ، دُنیٲوی زندگی ونان چھِ، یہِ انسان کِتھ اعمال اَمہِ بجا اَتھ زندگی منٛز، یِہوٚے چھُ أمِس انسان سٕنٛدِ خٲطرٕ امتحان۔ تہٕ یِم امتحان کٔرۍ، یُس زن ابراہیم کربلا چھُ تہٕ یِم زن اسماعیل کربلا درٛاے، یِم 72 اسماعیل کربلا، یِمو عملن کربلا کِس میدانس منٛز کٔر یِمو تفسیر اتھ قرآن مبینس۔ تہٕ یُس زن قرآن مقدس فرماوان چھُ سورہ مبارک عصرس منٛز کہِ والعصر، پروردگار عالم زمانُک قسم کھٮ۪وان، ان الانسان لفی خسر، یہِ انسان چھُ خسارٕ تُلن وول، یہِ انسان چھُ نۄقصان تُلن وول۔ الا الذین آمنوا، سوائے نہٕ سُہ، سوائے نہٕ تِم یِم زن ایمان تھاوان چھِ خدایس پٮ۪ٹھ، خدایہِ سٕنٛدِس رسولس پٮ۪ٹھ صلی اللہ علیہ وآلہ وسلم، تہٕ انبیاءن پٮ۪ٹھ، کتبہائے الہیان پٮ۪ٹھ، معادس پٮ۪ٹھ، جزا و سزاہس پٮ۪ٹھ، یِمن ایمان چھُ اتھ پٮ۪ٹھ، وعملوا الصالحات، تہٕ پتہٕ زندگی منٛز چھِ تِم عمل صالح انجام دِوان، وتواصوا بالحق، تہٕ تِم چھِ حقٕچ وصیت روزان کران، توصیہ روزان کران، أکِس اکھ تلقین روزان کران، درس روزان دِوان، وتواصوا بالصبر، تہٕ صبرٕچ تلقین کران۔ یہِ دُنیا چھُ امتحان، یِم تمام امتحان، یِم زن قرآن مبین ونان کہِ ایمان انُن چھُنہٕ کٲفی کِہیٖنۍ، بلکہِ اتھ سۭتۍ سۭتۍ چھُ پتہٕ تۄہہِ امتحانن ہٕنٛدۍ مراحل شروع گژھان، آزمائشن ہٕنٛزِ گھڑی شروع گژھان۔ یِمے امتحان دِتۍ تمام انبیاءو، یِمے امتحان دِتۍ تمام اولیاءو، یِمے امتحان آو ہٮ۪نہٕ حضرت عیسیٰ علیہ السلامس، یِہوٚے امتحان آو ہٮ۪نہٕ حضرت ابراہیم علیہ السلامس، یِہوٚے امتحان آو ہٮ۪نہٕ حضرت موسیٰ کلیم اللہس، یِہوٚے امتحان آو ہٮ۪نہٕ حضرت آدم علیہ السلامس، یِہوٚے امتحان، سخت ترین امتحان، یِم زن پیغمبر خدا صلی اللہ علیہ وآلہ وسلم دِتۍ، یہِ پننہِ امتحانن متعلق فرموو کہِ یِم مصیبت تہٕ آزمائش چھِ مےٚ پیٚیہِ تُلنہِ، تِم پیٚیہِ نہٕ کٲنٛسہِ نبیَس تُلنہِ۔ تہٕ یِمے امتحان دِتۍ کربلا کِس میدانس منٛز حضرت وارث انبیاء، وارث رسول حضرت امام حسین علیہ الصلوۃ والسلام۔ بہرحال، چونکہ فضائل ہٕنٛز چھَنہٕ گُنجٲیِش یَتھ مجلس منٛز کِہیٖنۍ، بس تصور چھُ کرُن کہِ کربلا کِس میدانس منٛز یِم مصائب أزکِس دۄہس منٛز پیش آیہِ تہٕ یِم اَتہِ پتھ کُن روٗدۍ اسیران، یِم اسیٖر آیہِ کرنہٕ، تِم کتھ حالتس منٛز آسان یتھ شامس، شامِ غریبس، کِتھ پٲٹھۍ آسان تِم خاکِ کربلاہس پٮ۪ٹھ بِہِتھ؟ ییٚتہِ چھِ اَسہِ بڑٕ سخت انتظامات چھِ ییٚتٮ۪ن، حفاظتی انتظامات چھِ ییٚتٮ۪ن۔ أسۍ چھِ ییٚتٮ۪ن گرٕ بار ترٲوِتھ آمٕتۍ یَتھ چہار دیواری منٛز، امام بارگاہس منٛز۔ اَسہِ چھُ اکھ سکوٗن اکھ کہِ أسۍ چھِ اکھ حفاظتی حصارس منٛز۔ اَسہِ چھُ اکھ سکوٗن اکھ کہِ أسۍ چھِ نرم تہٕ مُلایِم فرش پٮ۪ٹھ بِہِتھ۔ اَسہِ چھُ اکھ سکوٗن اکھ کہِ ییٚتٮ۪تھ چھِ روشنی ہُنٛد انتظام۔ أسۍ چھِ اکھ بیٛاکھ پرزٕنٲوِتھ یژھان۔ اَسہِ چھِ أنٛدۍ پٔکۍ پنٕنۍ بٲے برادر، مٲلۍ تہٕ موج، اولاد چھِ اَسہِ آس پاس۔ مگر کربلا کِس میدانس منٛز اَتہِ کٔرٕم نظر کہِ اَتہِ کیٛاہ منظر وٕنکیٚنَس، اَتھ کُس گاش چھُ آسان وٕنکیٚنَس، اَتہِ کیٛاہ فرش اوس وٕنکیٚنَس، اَتہِ کیٛاہ عرش اوس وٕنکیٚنَس، جناب زینب سلام اللہ علیہا سُنٛد کیٛاہ اوس وٕنکیٚنَس حال کربلا کِس میدانَس پٮ۪ٹھ۔ تہٕ اَمہِ برٛونٛہہ کہِ شانِ غریٖبَن کینٛہہ مسٲیِل کرو بیان تُہٕنٛدِس خدمتَس منٛز۔ ہنا گژھو پتھ پہم مظلوم کربلا امام حسین علیہ الصلوۃ والسلام سٕنٛدۍ مصائب۔ آز نہٕ وُنہِ شاید زیادٕ پرنہٕ کِہیٖنۍ، مختصراً مظلوم کربلا علیہ السلام کِتھ پٲٹھۍ درٛاے رخصت کٔرِتھ۔ اولاً کینٛہہ رخصتی کرو بیان کہِ مظلوم کربلا کِتھ پٲٹھۍ درٛاو رخصت کٔرِتھ پننہِ اہلِ بیتن، اہلِ حرمن۔ ییٚمہِ ساتہٕ امام مظلوم کربلا درٛاو رخصت ہیٚنہِ پننِس لولہٕ گوٚبرس، یُس کُن فرزند اوسُن بچومُت، حضرت امام زین العابدین علیہ السلام، یُس بیمار امام اوس، ییٚمہِ ساتہٕ خیمس منٛز پنُن باب أمِس نِش ووت، رخصت ہیوٚتنس، دپان، امام زین العابدین علیہ السلام چھُ پننہِ پۄپھِ بیٚنہِ ونان، پۄپھِ بیٚنہِ، مےٚ گوٚژھ آسہٕ، بہٕ وۄتھٕ ہا اِستاد پننِس بابہٕ سٕنٛدِس احترامس منٛز، بہٕ وۄتھٕ ہا تھوٚد پننِس بابہٕ سٕنٛدِس احترامس منٛز گژھٕ ہا کھڑا۔ دپان پۄپھِ بیٚنہِ ووٚننس کہِ ہے میانہِ لولہٕ گوٚبرٕ، ژٕ چھُکھ بیمار، ژےٚ پٮ۪ٹھ چھُ احترام ادب سۭتۍ، ژٕ چھُکھ بیمار، چون بابہٕ چھُ سمجھان ژٕ چھُکھ بیمار۔ دپان مظلوم کربلا امام حسین علیہ السلام چھُ کینٛہہ وصیت کران امام زین العابدین علیہ السلامس۔ بارِ امامت کوٚرنس، منصب امامت کوٚرنس حوالہٕ۔ تَمہِ پتہٕ کٔرنس زٕ وصیت، یِم زن پننٮ۪ن شیعن خٲطرٕ پیغام سوٗزۍ امام مظلوم کربلاہن امام زین العابدین علیہ الصلوۃ والسلامس فرمان کہِ میانہِ لولہٕ گوٚبرٕ، میانٮ۪ن شیعن تام واتنٲوۍزِ یہِ پیغام کہِ شیعتی، اے میانیو شیعو، اے میانیو شیعو، اے میانیو مانن والیو، اے مےٚ سۭتۍ محبت تھاون والیو، اما شربتم، ییٚمہِ ساتہٕ تُہۍ چٮ۪وان ٲسِو، ماء عذب، ییٚمہِ ساتہٕ تُہۍ ٹھنڈٕ ترٛیش ٲسِو چٮ۪وان، فاذکرونی، مےٚ ٲسِو یاد کران، میون آتش ٲسِو یاد کران، میٲنۍ ترٛیشہِ دود ٲسِو یاد کران۔ حضرت امام زین العابدین علیہ السلامس امام یہِ وصیت کران۔ بیٛاکھ کیٛاہ چھُس وَنان، بیٛاکھ پیغام کیٛاہ دیٖزِ؟ بیٛاکھ پیغام دیٖزِ میانٮ۪ن شیعن، دَپزٮ۪کھ، ہے میانیو شیعو، اگر تُہۍ کربلا کِس میدانس منٛز مےٚ سۭتۍ ٲسِو، تُہۍ وٕچھِو کہِ بہٕ کِتھ پٲٹھۍ اوسُس دُشمنن پننِس اصغرس خٲطرٕ سوال جواب کران، بہٕ کِتھ پٲٹھۍ اوسُس ترٛیش منٛگان پننِس اصغرس خٲطرٕ، یُس اصغر آتش آتش اوس کران، بہٕ کِتھ پٲٹھۍ اوسُس یِمن اشقیاہن سوال جواب کران، بہٕ کِتھ پٲٹھۍ اوسُس ترٛیش منٛگان۔ بیٛاکھ رخصتی مظلوم کربلا پننہِ بیٚنہِ بیٚنہِ جناب زینب سلام اللہ علیہس کران۔ پننہِ بیٚنہِ بیٚنہِ نِش امام حسین علیہ الصلوۃ والسلام کیٛاہ فرمودات کران کہِ دپان چھِ، میانہِ بیٚنہِ بیٚنہِ، مےٚ چھُ وۄنۍ میدان نیرُن، مےٚ تھٲوِو وۄنۍ رخصت۔ تہٕ حضرت زینب سلام اللہ علیہا، حضرت زینب سلام اللہ علیہس فرمٲیش کران مظلوم کربلا، دپان چھُس، میون لباس، یُس لباس ژےٚ میانہِ بیٚنہِ فاطمہ زہرا سلام اللہ علیہا حوالہٕ چھُے کوٚرمُت، یُس زن میون پرٛون لباس چھُ، سُہ لباس أنِو۔ جناب زینب سلام اللہ علیہا سوال کران کہِ بھائی، پرٛون لباس کیٛازِ؟ تُہۍ کیٛازِ کٔرِو زیبہِ تن وٕنکیٚنس پرٛون لباس؟ دپان چھُس، بہٕ چھُس زانان، میانہِ بیٚنہِ بیٚنہِ، بہٕ چھُس زانان کہِ یِم اشقیا، یِم نِن میون لباس لوٗٹھ، پرٛون لباس چھِ یژھان اَوَے زیبہِ تن کرُن۔ جناب زینب سلام اللہ علیہا، اَمہِ پتہٕ جناب زینب سلام اللہ علیہا واپس پننِس بٲیِس عرض کران کہِ اے حسین، میون تہِ چھُ اکھ عرض چٲنِس خدمتس منٛز۔ بیٚیہِ کیٛاہ عرض چھُ؟ دپان چھُس، اے میانہِ حسین، مےٚ ٲس پننہِ بیٚنہِ وصیت کٔرمٕژ کہِ ییٚمہِ ساتہٕ چون بوے رخصت ہیٚیہِ، ٲخری رخصت ہیٚیہِ، ٲخری ملاقات آسہِ، اَمہِ وِزِ دیٖزِ أمِس حلقوٗمِ مُبارکس بوسہٕ، اَمہِ حلقوٗمِ مُبارکس دیٖزِ بوسہٕ۔ مظلوم کربلا علیہ الصلوۃ والسلام، اوا ہٮ۪کان جناب زینب سلام اللہ علیہا پننِس بٲیِس حلقوٗمِ مُبارکس بوسہٕ دِوان۔ اَمہِ پتہٕ مظلوم کربلا تہِ وَنان پننہِ بیٚنہِ بیٚنہِ، کہِ ژٕ تُل آستیٖن تھوٚد، مےٚ چھِ چانٮ۪ن دستہِ مُبارکن بوسہٕ دیُن۔ دَپان چھُس، بٲے، دستہِ مُبارکن کیٛازِ چھِ بوسہٕ دیُن؟ دَپان چھُس، مےٚ پتہٕ یی ژےٚ اذیت تہٕ آزار دِنہٕ۔ ژےٚ یی ریزبان کرنہٕ، یِمے دستہِ مُبارکن یی ریزبان کرنہٕ، اسیٖر کرنہٕ یِمے۔ اَمہِ پتہٕ دوٚیِم رخصتی کیٛاہ کران مظلوم کربلا؟ پننہِ چاچہِ کورِ حضرت سکینہ سلام اللہ علیہا کیٛاہ رخصت کران؟ دَپان ییٚمہِ ساتہٕ نٮ۪بر درٛاو مظلوم کربلا، دَپان دَپان، ییٚمہِ ساتہٕ أمۍ سُنٛد جنازٕ سوار چھُ گژھان، مظلومِ کربلا چھِ نٔشِنۍ نظر دِوان، ندا چھِ دِوان، اے میانہِ باے عباس علمدار۔ دَپان کھووُر چھِ مظلومِ کربلا نظر دِوان، آواز دِوان، اے میانہِ لول گوٚبُر علی اکبر، اے میانہِ لول گوٚبُر قاسم۔ دَپان چھِ، اے میانہِ لول گوٚبرو، مےٚ کٔرۍمو تۄہہِ اَکہِ اَکہِ سوال، مےٚ کٔرۍمو تۄہہِ اَکہِ اَکہِ جنازٕ سوال۔ وٕنکیٚنَس چھِ تُہٕنٛدِس سردارَس سوال گژھُن، وٕنکیٚنَس کیٛازِ چھِو نہٕ مےٚ مددَس یِوان؟ وٕنکیٚنَس کیٛازِ چھِو نہٕ مےٚ آواز جواب دِوان؟ مظلومِ کربلا زِ بیٚنہِ آسان وٕچھان دارِ تلہِ منٛز پٮ۪ٹھ جناب زینب سلام اللہ علیہا پننِس بٲیِس وَنان، اے باے، ژٕ مہ گژھ حزیٖن، غم مہ کر باے، بہٕ کَرَتھ ژٕ سوال۔ حضرت زینب سلام اللہ علیہا پننِس بٲیِس سوال کران، مظلومِ کربلا، شیرِ خداے سُنٛد شیر، سٮ۪ٹھاہ جنگ کران۔ یِمو اشقیاو، یِمو اشقیاو عباس علمدارس شانہٕ جُدا کٔرۍ، یِمو اشقیاو نیزٕ پھل سیوو حضرت عباس، حضرت علی اکبرس سیٖنس، یِمو حضرت قاسم سُنٛد لاشہِ گُلسُمن تل پامال کوٚر۔ یِمنٕے اوس امام حسین علیہ الصلوۃ والسلام صف در صف وار کران، آواز اوسُکھ دِوان، اے اشقیاو، تۄہہِ کوٚروٕ میون عباس شہیٖد، اے دُشمنو، تۄہہِ کوٚروٕ میون علی اکبر شہیٖد، اے دُشمنو، تۄہہِ کوٚروٕ میون علی اصغر شہیٖد، اے دُشمنو، تۄہہِ کوٚروٕ میون شہزادٕ قاسم شہیٖد۔ مظلومِ کربلا ییٚمہِ ساتہٕ سٮ۪ٹھاہ جنگ کوٚرُن، شیرِ خداے سٕنٛدۍ شیرن ییٚمہِ ساتہٕ سٮ۪ٹھاہ جنگ کوٚرُن، تہٕ ییٚمہِ ساتہٕ اشقیاو پتہٕ گیوٗر آسمٲنی، ییٚمہِ ساتہٕ صدا آے، یا ایتها النفس المطمئنہ، اے نفس مطمئنہ، ارجعی الی ربک راضیۃ مرضیہ، ول سا واپس، ول سا واپس، اتھ حالتس منٛز کہِ چون خدا چھُے ژےٚ رٲضی، تہٕ ژٕ چھُکھ پننِس خدایس رٲضی۔ مظلومِ کربلا، جوانو، میانیو بایو، مظلومِ کربلا کِتھ پٲٹھۍ گُریز نیوٗ، یتھ بلایہِ اَتھس تیٖر ٲسۍ لٔگۍمٕتۍ، تیٖرن پٮ۪ٹھ گوٚو معلق مظلومِ کربلا۔ ییٚمہِ ساتہٕ یہِ شقیٖق اِنسان، ییٚمہِ پتہٕ موت مظلومِ کربلا سیٖنَس پٮ۪ٹھ گوٚو سوار۔ سُنٛد سرِ اطہر جُدا اوس کرُن، خنجر اوسُن چلاوُن۔ مظلومِ کربلاہن ووٚنُس کہِ اے شمر، اے شمر، کُنہِ فراز پٮ۪ٹھ چھِ میٲنۍ بیٚنہِ وٕچھان، کُنہِ تھزرٕ پٮ۪ٹھ چھِ، دارِ خیمہ پٮ۪ٹھ چھِ میٲنۍ بیٚنہِ وٕچھان۔ یہِ ہیٚکہِ نہٕ برداشت کٔرِتھ کِہیٖنۍ۔ مےٚ نِیَکھ نشیبس کُن، ژےٚ نہٕ میون سر چھُے جُدا کرُن۔ مظلومِ کربلا، یِمن شقیٖق تریٖن اِنسانن سرس کُن یِوان مظلومِ کربلا۔ مظلومِ کربلاہن دوٚپُس کہِ بہٕ کرٕ سجدٕ پننہِ پروردگار عالم سٕنٛدِ بارگاہہِ منٛز۔ تٔمۍ شقیٖق تریٖن اِنسانن کوٚر مظلومِ کربلاہس سجدٕ کِس حالتس منٛز لوگنس خنجر۔ شہیٖد کوٚرُن مظلومِ کربلا، کربلا۔ اَمہِ پتہٕ کیٛاہ منظر اوس کربلا کِس میدانس منٛز، ییٚتہِ جناب زینب سلام اللہ علیہا، جناب زینب سلام اللہ علیہا ٲس یہِ منظر وٕچھان، پننِس بٲیِس ٲس دِوان صدا، أأنت أخي، ییٚمہِ ساتہٕ حالت وٕچھِنۍ کہِ کانٛہہ، ییٚمہِ ساتہٕ گیراو کوٚر مظلومِ کربلاہس، ییٚمِس نہٕ کٕہٕنۍ تہِ ہتھیار اوس اَتھس منٛز، سُہ اوس کٔنۍ تُلان، سُہ اوس مظلومِ کربلاہس بدنِ اطہرس وَنان۔ ییٚمہِ ساتہٕ جناب زینب سلام اللہ علیہا پننِس بٲے سٕنٛز یہِ حالت وٕچھ، دوٚپنس، أأنت أخي، اے میانہِ بایہِ، ژٕ چھُکھ میون سُہ بوے، یُس کینٛہہ کال برٛونٛہہ صحیح سلامت اوس۔ یہِ کیٛاہ حال چھُے کوٚرمُت ظٲلمو؟ تہٕ دَپان ییٚمہِ ساتَن ذوالجناح آو واپس، ییٚمہِ ساتَن ذوالجناح خیمن کوٚر واپس آو، تہٕ دَپان جناب سکینہ گٔے۔ ییٚلہِ جناب سکینہ آیہِ، قدمن والنہٕ أمِسٕے ذوالجناحس، دوٚپنس، اے ذوالجناح، ژٕ وَن تہٕ مےٚ، هل سقي أبي أم قتل عطشانا؟ اے ذوالجناح، مےٚ وَن تہٕ میٲنِس بابس دِژکھٕ ترٛیش، کِنہٕ ترٛیش روٚستُے کوٚرُکھ سُہ قتل؟ میون بابا ترٛیش روٚستُے قتل۔ سکینہ چھَس کٔرِتھ فریاد۔ بہرحال، ییٚمہِ ساتہٕ عمر سعدن پننٮ۪ن یِمن لشکرن شمر ذی الجوشس حُکم کوٚر، دوٚپنس، خیمن یی نار زالنہٕ، خیمہٕ یِن آتش زن کرنہٕ، بہرحال خیام حسینی یِن آو نار لگاونہٕ۔ دپان چھِ نانہٕ زینب سلام اللہ علیہا وقتہٕ کِس امامس خیمس منٛز۔ رٲوی چھِ ونان کہِ یہِ بی بی، یہِ زینب سلام اللہ علیہا، مےٚ ہسا وُچھ، یہِ ٲس خیمس منٛز اژان تہٕ نیران، اژان تہٕ نیران۔ یہِ ٲس اَمہِ دٔدمٕتہِ خیمہٕ منٛز یژھان کیٛاہ تام تٔمۍ تی کرُن۔ مےٚ وُچھ کینٛہہ کال گوٚو، مےٚ وُچھ یہِ، أمۍ وُچھ اکھ، أمۍ اوٚن پانَس سۭتۍ اکھ نوجوان کٔرِتھ۔ نرِ ٲسنَس تھپھ کٔرمٕژ۔ یہِ نوجوان کُس اوس؟ یہِ اوس سون بے بار امام، مظلوم، پنُن مظلوم، امام زین العابدین علیہ الصلوۃ والسلام۔ یہِ اوس پننہِ پۄپھِ بیٚنہِ کوٚرمُت تھپھ کٔرِتھ۔ اَمہِ پتہٕ کینٛہہ ساتن جناب زینب سلام اللہ علیہا ووٚننَس، کیٛاہ آسہِ نیک، اے میانہِ لول گوٚبرِ، آسہِ نیک سر و ردا، اے میانہِ باے، میانہِ فرزند، أسۍ کٔرِکھ بے حجاب، یِم آیے تطہیر چھِ، یِم آیے حجاب چھِ، تِم چھِ بے حجاب۔ کربلا کِس ریگزارس پٮ۪ٹھ جناب زینب سلام اللہ علیہا، ییٚمہِ ساتہٕ وۄنۍ لٲج جناب زینب سلام اللہ علیہا علم دوری کرٕنۍ، وۄنۍ لوگُن حسین بنُن، وۄنۍ لوگُن پانہٕ عباس بنُن۔ جناب ام کلثومس چھِ ونان کہِ اے ام کلثوم، یِم معصوم چھِ، یِمن کٔرِو شُمار۔ وٕنکیٚنس چھِنہٕ یتھ انہِ گٹہِ منٛز کینٛہہ اتھِ یِوان، کُس معصوم کوٚت ووت، مےٚ چھُنہٕ کانٛہہ اتھِ یِوان، مےٚ چھُنہٕ کانٛہہ سُجٲیی دِوان کِہیٖنۍ۔ یِمن معصومن کرو شُمار۔ معصوم یُتھُے أنِکھ شُمار کوٚرُکھ، اتہِ چھِنہٕ امام حسین علیہ الصلوۃ والسلام سٕنٛز امانت، یۄس جناب زینب سلام اللہ علیہس حوالہٕ ٲس کٔرمٕژ، جناب زینب سلام اللہ علیہس حوالہٕ ٲس کٔرمٕژ پنٕنۍ بٲے مظلوم کربلاہن، کہِ أمِس میانہِ کورِ تھٲیزِ خیال، سکینہ چھَنہٕ اتھ قٲفلس منٛز کِہیٖنۍ۔ سکینہ، سکینہ چھِ آواز دِوان جناب زینب سلام اللہ علیہا ویرانس منٛز۔ سکینہ میانہِ کٲج کورِ ژٕ کوٚت وَسان سکینہ؟ سر بُرِتھ بدنہٕ پٮ۪ٹھ آیہِ آواز، زینب لوٚت لوٚت کٔرٕس آو، میانہِ بیٚنہِ کٔرٕس زینب، لوٚت لوٚت کٔرٕس آو۔ جناب زینب سلام اللہ علیہا کوٚرمُت خنجر ہٮ۪تھ پہرٕدٲری کران، اتھ قٲفلس سردٲری کران، اتھ قٲفلس مدافعت کران، اتھ قٲفلس محافظت کران۔ شیرِ خدا سٕنٛز کوٗر أتھۍ اثناہس منٛز وُچھُن کہِ دردُک غبار ووت میدانِ کربلاہس پٮ۪ٹھ۔ اکھ گُرِ سوار، اکھ نقاب پوش وُچھُن دردُک غبار ییٚتہِ اوس جناب زینبن پانس کُن یِوان۔ دوٗرِ لولس صدا، اے گُرِ سوار، ژٕ کیٛاہ چھُکھ یژھان وۄنۍ اَسہِ لوٗٹہٕ نیُن؟ مےٚ نیوٗکھ بٲیِس لباس لوٗٹہٕ، مےٚ نیوٗکھ بٲیِس تلوار لوٗٹہٕ، خیامن دیُتُکھ نار، اَسہِ نِیَکھ سکیٖنَس نِیَکھ گوشوار، امامن تحفس منٛز دِتمٕتۍ ٲسۍ تِم گوشوار نِیَکھ۔ اے سوار، وۄنۍ کیٛاہ چھُکھ یژھان لوٗٹہٕ نیُن؟ دپان یہِ سوار چھُنہٕ رُکان کِہیٖنۍ۔ یہِ سوار آو نزدیٖک۔ دپان جناب زینب سلام اللہ علیہا کوٚر یہِ خنجر بلند۔ اے سوار، ژٕ چھُکھ شیرِ خدا سٕنٛز کوٗر وَنان کہِ ژٕ کَرٕ توقع ظلم۔ یہِ سوار کیٛاہ وَنو، یہِ سوار تہِ وَنو، وَن سا زینب، دوٚپنس، "طہور کیٛاہ بابا، نتہٕ تیٚلہِ میانہِ کھۄتہٕ۔" سارنٕے نظر چھِ دِوان تھاوان۔ پگاہ دۄہلہِ اِمام بارس پٮ۪ٹھ زنانہٕ مارٕ گژھن جمع۔ بیٚیہِ چھم گُزٲرِش اکھ، راتھ صُبحنس، راتھ اوس یہِ باتھ روٗم اوس، اَتہِ اوس واریاہ رش۔ یِمن سینٹرس ٲسۍ بَٹھٕے تہٕ یِمن اوس آب مۄکلیومُت۔ صُبحن چھُ افسرس کوٚرمُت۔